السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له۔ وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في القرآن الحكيم بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين، فويل للمصلين، الذين هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون. اللهم اجعل القرآن العظيم ربيع قلوبنا، ونور أبصارنا، وشفاء صدورنا، وجلاء أحزاننا، وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات، والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. بے شمار حمد و ثنا، تمہید، تعریف، بزرگی، برتری اللہ وحدہ لا شریکس کُن، یُس اللہ تعالیٰ خالق کائنات چھُ، مالک ارض و سماوات چھُ، رب العالمین چھُ، مالک یوم الدین چھُ، یُس اللہ تعالیٰ أکِس اِنسانس نعمت دِنہٕ وول تہِ چھُ، چھینن وول تہِ چھُ، أکِس اِنسانس زِندٕ کرن وول تہِ چھُ، مارن وول تہِ چھُ، تمہِ پتہٕ بیٚیہِ زِندٕ کرن وول تہِ۔ اور یہِ چھُ سُے اللہ تعالیٰ یُس ییٚمہِ دُنیاہُک تہِ مٲلِک چھُ اور تمہِ عالمُک تہِ مٲلِک چھُ۔ یہِ چھُ سُے رب العالمین یُس أکِس اِنسانس گۄنہن بخشن وول تہِ چھُ، مۄہلت دِنہٕ وول تہِ چھُ، پالن وول تہِ چھُ۔ غرض، ییٚمہِ دُنیاہُک نظام احسن طریٖقس اندر چلاون وول تنہا، کٕہٕنۍ تہِ شریٖک چھُنہٕ رب العالمینس اتھ اندر۔ اور امہِ پتہٕ ٲسِن درود رحمتن ہٕنٛز انتہا بر ذاتِ اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن مبعوث کٔرۍ کائناتس اندر رحمت للعالمین بنٲیِتھ، خاتم الانبیاء، امام الانبیاء صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ کوٚرُن اسہِ خٲطرٕ لٲزم کہِ أسۍ آسو تِمن پتہٕ پتہٕ پکان، تِہنٛزن تعلیٖماتن، تِہنٛدِس اسوہ حسنہس، تاکہِ أسۍ لبو سیٚز وتھ، جنتٕچ وتھ۔ اور أسۍ بچو تِمو تمامو کامیو نِش، یِمو نِش منع کوٚر اللہ تعالیٰ ہن بیٚیہِ پیغمبر صلی اللہ علیہ وسلمو پننٮ۪ن احادیث مبارکہن اندر، قرآن چٮ۪ن آیتن اندر، تاکہِ أسۍ بچو جہنم نِش۔ اللہ تعالیٰ بچٲیِن اسہِ سارنٕے جہنم کہِ عذاب نِش۔ اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سٕنٛز برکات ٲسِن صحابن پٮ۪ٹھ، تابعیٖنن پٮ۪ٹھ، تبع تابعیٖنن پٮ۪ٹھ، علماء کرامن پٮ۪ٹھ، محدثیٖنن پٮ۪ٹھ۔ اللہ تعالیٰ ؤلِنۍ جماعتس تہِ پننِس رحمتس، پننِس فضلس، پننِس کرمس اندر۔ فرمان، ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلمو اسلامٕچ دعوت شروع کٔر، امہِ پتہٕ چھِ کینٛہہ مُسلمان کھوژان کھوژان، تِکیازِ امہِ ساتہٕ ٲسۍ نہٕ تیٖتیٛاہ طاقت اوس نہٕ کینٛہہ کہِ علانیہ کرہن امہِ ساتہٕ پننہِ دیٖنُک اعلان، پنُن دیٖن کرہن ظٲہِر، یوٗتاہ اوس نہٕ امہِ ساتہٕ طاقت کینٛہہ۔ بیٚیہِ اوس امہِ ساتہٕ خوف تہِ، تِکیازِ مُشرکیٖن ٲسۍ کثیٖر تعدادس اندر، اتہِ ٲسۍ حکوٗمت امہِ ساتہٕ مُشرکیٖنن ہٕنٛز۔ وۄنۍ ٲسۍ امہِ ساتہٕ کینٛہہ مُسلمان ایٖمان انان، مگر تِم ٲسۍ پنُن ایٖمان تھاوان چھُپٲوِتھ۔ امہِ پتہٕ ٲسۍ گژھان دارالارقمس اندر، یہِ اوس اکھ مکان اکھ، اتھ اندر ٲسۍ گژھان۔ امہِ پتہٕ ٲسۍ اتہِ بوزان کیٛاہ کرن بیان نبی رحمت صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسۍ یاد تھاوان، باقین تام یہِ واتناوان، ژوٗرِ ژوٗرے، مگر خفیہ دعوت ٲس۔ اتھ دورس اندر چھِ کینٛہہ مُسلمان یِمو اتھ اندر ایمان پنُن ظٲہِر کوٚر، یِمو اتھ اندر پنُن ایمان اوٚن اور امہِ پتہٕ بنے مسلمان، مومن بنے۔ یِمن مومنن اندر ٲسۍ اثر رسوخ تہِ کینٛہہ شخص، حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عثمان رضی اللہ تعالیٰ عنہ، یعنی یِم زن اعلیٰ مرتبٕکۍ ٲسۍ۔ کینٛہہ ٲسۍ یِمو منٛز، تِم ٲسۍ امہِ ساتن غۄلٲمی ہٕنٛز زندگی بسر کران۔ تِمن منٛز اوس زید بن حارثہ رضی اللہ تعالیٰ عنہ، حضرت بلال رضی اللہ تعالیٰ عنہ۔ تِمن منٛز چھُ خباب بن ارت رضی اللہ تعالیٰ عنہ، یِہُنٛد بہٕ تذکر کرٕ۔ حضرت خباب بن ارت رضی اللہ تعالیٰ عنہ، یِمن متعلق یِوان وننہٕ کہِ یِم ہسا ٲسۍ شیٚیِم یِمو ایمان اوٚن۔ کینٛہہ رِوایتن اندر آمُت یِم ٲسۍ شیٚیِم، کینٛہہ رِوایتن اندر آمُت کہِ یِم ٲسۍ واریاہ تمہِ پتہٕ تہِ، یعنی 15ہِم، 16ہِم، ییٖتیٛاہ ایمان انن والیو پتہٕ اوٚن یِمو ایمان۔ مختلف روایات چھِ۔ فرمان، ییٚمہِ ساتہٕ وۄنۍ یِمو ایمان اوٚن، یِم تہِ ٲسۍ امہِ ساتن غۄلٲمی ہٕنٛز زندگی بسر کران۔ یِمن ٲس امہِ ساتن واریاہ زیادٕ سختی تہِ پٮ۪وان تُلٕنۍ، کیازِ کہِ یِمن ٲس محنت تہِ پٮ۪وان کرٕنۍ، ہُپٲرۍ ٲس غۄلٲمی ہٕنٛز زندگی۔ وۄنۍ ییٚمہِ ساتن اسلام ٲسۍ یِم قبوٗل کران، تمہِ پتہٕ ٲس زیادَے سختی آسان، تِکیازِ تمہِ پتہٕ ٲسۍ یِمن ونان، تُہۍ ترٛٲیِو سا یہِ دیٖن۔ اگر ہسا تۄہہِ یہِ دیٖن ترٛووُ، اگر ہسا تۄہہِ ترٛٲووٕ پیروی کرٕنۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز، تیٚلہِ ہسا ترٛاوو تُہۍ یَلہٕ، تیٚلہِ ہسا کرو تُہۍ آزاد تہِ، آسٲنی کرو تۄہہِ۔ مگر یِم ٲسۍ نہٕ تتھ خٲطرٕ تیار توتہِ کِہیٖنۍ۔ فرمان، یِمن ٲس اکھ مالکِن اکھ، یِمو یہِ مٔلۍ اوس ہیوٚتمُت، یہِ ٲس اُمہِ عمار ٲسۍ أمِس ونان۔ یہِ ٲس واریاہ ظٲلِم خاتوٗن تہِ، اثر رسوخ تہِ ٲس۔ أمۍ ہیٚچھنو خباب بن ارت رضی اللہ تعالیٰ عنہ، یِم ہیٚچھنٲوِم تلوار بناوٕنۍ۔ یِم ٲسۍ بہتریٖن تلوار بناوان۔ یِم ٲسۍ کران، کھار چھِ آسان، پتہٕ چھِ آسان تِم تتہِ زالان نار، امہِ پتہٕ چھِ آسان تِم تتھ پٮ۪ٹھ سُہ شِشتٕر تھاوان، پتہٕ چھِ تتھ بناوان تِم کانٛہہ تہِ شیپ دِوان۔ یِم ٲسۍ بہتریٖن تلوار بناوان۔ امہِ پتہٕ ٲسۍ یِم کٕنان۔ یُس یتھ پتہٕ بچان اوس پونٛسہٕ وغٲرٕ، سُہ ٲسۍ یِم پننہِ أمِس مٲلکِن حوالہٕ کران۔ فرمان، امہِ پتہٕ چھِ کینٛہہ ٹایم گژھان، ییٚمہِ ساتہٕ وۄنۍ أمۍ بوٗز کہِ اکھ نبی ہسا چھُ گوٚمُت ظٲہِر صلی اللہ علیہ وسلم۔ یِمو تہِ کوٚر اتھ نِش، دوٚپُکھ، ہے، بہٕ تہِ ہسا بوزٕ ہا یِہٕنٛز دعوت، بہٕ تہِ وٕچھِ ہا کیٛاہ چھُ فرماوان۔ یِم تہِ گٔے اتہِ، ییٚمہِ ساتہٕ یِمو بوٗز کلامِ مُبارک نبی رحمت صلی اللہ علیہ وسلم، اثر کیٛاہ آسہِ ہا تتھ منٛز؟ سُہ چھُ انسانس پانے تران سمجھ، ییٚمہِ ساتہٕ تِم یِہُنٛد واقعہ بوزن۔ اثر کیٛاہ اوس تتھ اندر؟ اتھ اندر کوٗتاہ جہنمُک خوف اوس، جنتٕچ طمع ٲس، باقٕے سورُے چیٖز یُس اتھ، ییٚمہِ ساتہٕ أسۍ یِم سٲری چیٖز نظر انداز تہِ کرو، تمہِ پتہٕ تہِ وٕچھِو تُہۍ کہِ نبی رحمت صلی اللہ علیہ وسلمٕچ دعوت کۭژاہ اثر انداز ٲس۔ یِم ٲسۍ نہٕ جنتٕچ طمع یا جہنمٕچ لالچ وغیرہ یا جہنمس نِش خوف رٹُن، یہِ اوس الگ مسلہٕ۔ مگر تمہِ پتہٕ تہِ وٕچھِو تُہۍ یِمن کیٛاہ اوس محبت نبی رحمت صلی اللہ علیہ وسلم۔ یِم کۭتیٛاہ مران ٲسۍ نبی رحمت صلی اللہ علیہ وسلم پتہٕ پتہٕ۔ یِم ٲسۍ پنُن زُو دِوان تِمن پٮ۪ٹھ۔ یہِ اوس آسان جذبہٕ محبتُک، یہِ اوس آسان دعوتُک اثر، تِکیازِ اللہ تعالیٰ ہن اوس اثر تھوٚومُت نبی رحمت صلی اللہ علیہ وسلم تِہنٛز دعوتس اندر۔ فرمان، کینٛہہ ٹایم چھُ گُزران، ییٚمہِ ساتہٕ أمۍ وۄنۍ اسلام قبوٗل کوٚر، ایمان اوٚن، أمِس چھِ ونان پنٕنۍ مٲلکِن، ژٕ کر سا یہِ، ترٛاو سا یہِ، ترک کر یہِ دیٖن۔ مگر أمۍ مون نہٕ کِہیٖنۍ۔ اَمہِ پتہٕ چھِ یہِ سزا دِوان أمِس۔ سزا کیٛاہ چھِ دِوان؟ یہِ چھِ یِہوٚے شِشتٕرس اندر، یِم شِشتٕر یُس زن آسان چھُ، یہِ چھِ یہِ گرماوان۔ اَمہِ پتہٕ ییٚلہِ یہِ واریاہ گرم چھُ گژھان، اَمہِ پتہٕ چھِ یِمن سرِ مُبارکس لاگان۔ اَمہِ سۭتۍ کیٛاہ اثر آسہِ ہا گژھان، یہِ ہیٚکہِ انسان پانے انداز لگٲوِتھ۔ یہِ چھَنہٕ لۄکٕٹ کتھا آسان کینٛہہ، گرم شِشتٕر اَنُن اور اَمہِ پتہٕ لاگُن کٲنٛسہِ۔ فرمان، واریاہ سختی چھِ گژھان، زبردست دگ آسہِ آسان۔ گٔے نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دربارِ اقدسس اندر۔ فرموس، ہے، یِتھ کٔنۍ چھُ گژھان۔ فرموس، ٹھیٖک چھُ، بہٕ کرٕ أمِس خٲطرٕ دُعا۔ اَمہِ پتہٕ ییٚلہِ دُعا کوٚر نبی رحمت صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن کوٚر یہِ دُعا قبوٗل۔ دُعا ییٚلہِ قبوٗل کوٚرُکھ، یۄس أمِس یہِ مٲلکِن ٲس، وٕچھِو اللہ تعالیٰ سُنٛد عذاب کیٛاہ چھُ آسان پتہٕ۔ یُس مومنس ستاوِ، کٲنٛسہِ مومنس اسلام نِش رُکاوِ، أمِس کرِ بندش پٲدٕ، رُکاوٹ کرٮ۪س پٲدٕ، أمِس انسانس چھُ اللہ تعالیٰ پتہٕ زبردست عذاب دِوان۔ أمِس گوٚو زبردست تکلیف، یۄس أمِس یہِ مٲلکِن ٲس، اُمہِ عمار، أمِس گوٚو زبردست تکلیف کلس۔ یوٗتاہ گوٚو تکلیف کہِ اَمہِ پتہٕ یہِ حکیٖمس نِش گٔے، أمِس ووٚن حکیٖمن، دوٚپنس، ژےٚ چھُے اَکوے علاج، سُہ گوٚو داغُن۔ یعنی ژےٚ چھی شِشتٕر گرماوُن، اَمہِ پتہٕ چھی کلس لاگُن پانس۔ یہِ اوس نا سزا أمِس اوٚتام کِس، یُس أمۍ خباب بن ارت رضی اللہ تعالیٰ عنہس اوس سزا دیُتمُت۔ روایتن اندر آمُت کہِ اَمہِ پتہٕ اوس خباب بن ارت رضی اللہ تعالیٰ عنہ أمۍ مقرر کوٚرمُت اتھ خٲطرٕ۔ سُے اوس گرماوان یہِ سلاخ، اَمہِ پتہٕ اوس تُلان یہِ شِشتٕروٗ راڈ، اَمہِ پتہٕ اوس أمِس کلس داغ دِوان۔ یہِ اوس سزا أمِس، کنٹِنیو روٗد أمِس یہِ سزا چلان۔ یہِ چھُ اللہ تعالیٰ دُنیاہسٕے اندر عذاب ہاوان، یِم أکِس مومنس ستاوان۔ دوٚیِم چیٖز، عاص بن وائل اوس اکھ بوٚڑ مُشرِک، یہِ اوس سردار مُشرِکن۔ فرمان أمِس دارِ ہا کینٛہہ پونٛسہٕ عاص بن وائلس یہِ۔ ییٚمہِ پتہٕ عاص بن وائل أمِس پونٛسہٕ دارِ ہا خباب بن ارت رضی اللہ تعالیٰ عنہس، یہِ گوٚو أمِس منٛگنہٕ خٲطرٕ۔ اَمہِ پتہٕ دوٚپنس، ہے، مےٚ دِ سا پنٕنۍ پونٛسہٕ۔ عاص بن وائل چھُ أمِس واپس ونان، اگر ہسا ژٕ دیٖنہٕ نِش واپس پھیرکھ، بہٕ دِمے ژےٚ پونٛسہٕ۔ اگر نہٕ ژٕ واپس پھیرکھ کِہیٖنۍ، بہٕ دِمے نہٕ کِہیٖنۍ پونٛسہٕ۔ تُہۍ وٕچھِو، اَمہِ ساتہٕ سختی کیٛاہ ٲس آسان۔ اگر پونٛسہٕ تہِ کٲنٛسہِ دارِ ہا، سُہ تہِ اوس مُطالبہٕ کران دیٖنٕے ترٛاو۔ فرمان وۄنۍ ییٚلہِ کینٛہہ ٹایم گوٚو، اَمہِ پتہٕ چھُ أمِس دَپان، دوٚپمَس، اگر ہسا بہٕ مَرٕ تہِ اور اَمہِ پتہٕ یِم بیٚیہِ واپس زِندٕ کرنہٕ، تَمہِ پتہٕ تہِ کرٕ نہٕ بہٕ چون یہِ مُطالبہٕ پوٗرٕ کینٛہہ، تَمہِ پتہٕ تہِ پھیرٕ نہٕ بہٕ دیٖنہٕ نِش واپس کینٛہہ۔ یہِ لوٚگ اَمہِ پتہٕ وَننہِ کہِ اگر ہسا ژٕ یہِ چھُکھ وَنان، تیٚلہِ ییٚمہِ ساتہٕ ژٕ مرنہٕ پتہٕ زِندٕ گژھکھ، پتہٕ یِکھ پننِس اہل و عیالس نِش، پتہٕ یی زِ مےٚ نِش، بہٕ دِمے تَمے وِزِ پونٛسہٕ، نیر۔ یعنی اَمیُک مطلب گوٚو، بہٕ دِمہٕ نہٕ، نیر سا واپس۔ یہِ تہِ ٲسۍ یِم سختی کران یِمن۔ اَکہِ ساتہٕ چھِ حضرت عمر رضی اللہ تعالیٰ عنہ، یِم چھِ بِہِتھ مجلِس اندر۔ اَمہِ پتہٕ لٔگۍ وننہِ یِمن کینٛہن صحابہ کرامن، یِمو سختی ٲس وٕچھمٕژ۔ فرمووُکھ، تَلہٕ سا مےٚ کٔرۍتو پنٕنۍ کینٛہہ تکلیٖفا بیان، کیٛاہ تکلیٖف چھُ تۄہہِ ووتمُت اسلام کہِ خٲطرٕ؟ اَتہِ گوٚو خباب بن ارت رضی اللہ تعالیٰ عنہ کھڑا۔ عرض لوٚگ کرنہِ، اے امیر المومنین رضی اللہ تعالیٰ عنہ، بہٕ ہسا اوسُس یِوان اننہٕ، اَمہِ پتہٕ اوسُس یِوان تھاونہٕ بہٕ پٔتھرٕ کنٮ۪تھ، ژِنہِ آسہٕ یِوان زالنہٕ، تِم ژِنہِ آسہٕ یِوان پوٗرٕ تاونہٕ، اور اَمہِ پتہٕ اوسُس بہٕ یِوان، میون پُشتہِ مُبارک اوس تتھ پٮ۪ٹھ یِوان تھاونہٕ، دزان دزان۔ پتہٕ کیٛاہ ٲسۍ کران؟ کُنہِ ساتہٕ اوس یِوان کانٛہہ شخص، سُہ اوس مےٚ سیٖنے مُبارکس پٮ۪ٹھ لتھ تھاوان، تاکہِ بہٕ گژھٕ نہٕ ہٮ۪کُن تھوٚد ؤتھِتھ کینٛہہ۔ یعنی یہِ اوس سزا۔ تُہۍ وٕچھِو پانے کہِ اَمہِ پتہٕ تہِ کیٛاہ ٲس استقامت۔ اَمہِ پتہٕ چھُس فرمان، کُنہِ ساتہٕ ٲسۍ نہٕ یہِ کران کینٛہہ، کُنہِ ساتہٕ ٲسۍ اَنان بٔڑ کٔنۍ، سۄے ٲسۍ تھاوان سیٖنے مُبارکس پٮ۪ٹھ، پتہٕ اوس نہٕ بہٕ ہٮ۪کان تھوٚد ؤتھِتھ اَمہِ نِش کینٛہہ۔ اَمہِ پتہٕ لوٚگ پانے عرض کرنہِ کہِ پتہٕ ہسا اوس یہِ نار گژھان ژھٮ۪تہٕ، ییٚمہِ ساتہٕ مےٚ یہِ ماز اوس کُملان، اَمہِ پتہٕ اوس چربہِ مُبارک اَتھ پٮ۪ٹھ پٮ۪وان، اَمہِ پتہٕ اوس یہِ تَمہِ سۭتۍ ژھٮ۪تہٕ گژھان۔ اَمہِ پتہٕ فرماوان کینٛہہ تابعیٖنو منٛز، فرمان، اَسہِ تہِ ہسا وُچھ یِہُنٛد پُشتہِ مُبارک ستن جاین اوس دزنُک نِشان اور سُہ اوس سفید گوٚمُت، پوٗرٕ سفید۔ اور کینٛہہ تابعیٖن فرماوان، اَسہِ ہسا وُچھ یِہُنٛد یُس زن پُشتہِ مُبارک چھُ، اَسہِ ہسا وُچھ اَتھ پٮ۪ٹھ مسلہٕ، زن اوس نہٕ یہِ اِنسان سُنٛد مسلہٕ کینٛہہ، زن اوس یہِ جانور سُنٛد مسلہٕ۔ یعنی تیٖژاہ ٲس عذابو سۭتۍ آمُت یِہُنٛد حالت بِگاڑنہٕ، مگر تَمہِ پتہٕ تہِ استقامت۔ تَمہِ پتہٕ تہِ کوٚر نہٕ یِمو قبوٗل کہِ أسۍ ہسا کرہو اسلام ترٛاوو اور اَمہِ پتہٕ کرہو کُفرس پٮ۪ٹھ واپس پکنٕچ کوٗشش۔ یہِ اوس اسلامٕچ دعوت، یہِ اوس اسلامٕچ بٔڑ بارٕ نعمت یِمن۔ یِم ٲسۍ نہٕ پتہٕ کُنہِ چیٖزس کھوژان۔ لہذا انسانس پزِ استقامت اسلامس پٮ۪ٹھ تھاوٕنۍ، یِتھ کٔنٮ۪تھ یِمو صحابہ کرامو تھٲومٕژ چھِ۔ یِمن پیٚیہِ یی تکلیٖف تُلٕنۍ۔ اَکہِ ساتہٕ کٔرِکھ پنٕنۍ تکلیٖف بیان، مگر کتھ منٛز؟ نبی رحمت صلی اللہ علیہ وسلم مجلس اقدسس اندر۔ فرموس، یِم نسا گٔے نہٕ کِہیٖنۍ۔ تُہۍ وٕچھِو پانے کہِ کوٗتاہ سختی ٲسٕکھ تُجمٕژ، زبردست سختی۔ مگر تَمہِ پتہٕ تہِ فرموو نبی رحمت صلی اللہ علیہ وسلم، فرموس، یہِ گوٚو نہٕ کِہیٖنۍ۔ یِم ہسا تۄہہِ برٛونٛہِم لُکھ ٲسۍ، تِمن ٲسۍ لُکھ رٹان، اَمہِ پتہٕ ٲسِکھ زِندَے والان مسلہٕ، اَمہِ پتہٕ ٲسِکھ آرو سۭتۍ چیٖران زِندَے۔ یہِ نسا گوٚو نہٕ کِہیٖنۍ۔ لہذا یہِ اوس تِمن اَمہِ پتہٕ صبرٕچ تلقیٖن کرٕنۍ کہِ اگر ہسا تۄہہِ تکلیٖف یِوان چھُ دِنہٕ، یہِ چھُنہٕ تۄہے یوت کینٛہہ، یہِ چھُ تۄہہِ برونٛٹھ تہِ آمٕتۍ دِنہٕ۔ تُہۍ کٔرِو اَتھ پٮ۪ٹھ صبر، تۄہہِ دی رب العالمین جنت۔ اللہ تعالیٰ چھِ دعا کران، رب العالمین کٔرِن اَسہِ برابر یِتھ کٔنٮ۪تھ یِمو یہِ پنٕنۍ زندگی گُزٲرمٕژ چھِ، تِتھَے کٔنۍ دِیِن اَسہِ تہِ گُزارنٕچ توفیٖق۔ بہٕ اوسُس بیان کران جہنمُک تذکرٕ۔ بہرحال، کینٛہہ لاسٹ پوینٹس کرٕ بہٕ بیان جہنم کِس بیانس منٛز۔ پٔتمہِ لٹہِ تہِ ووٚن مےٚ کہِ ییٚمہِ ساتہٕ جہنمی آسن، یِمن آسن آمژٕ بجہِ بجہِ طوق لاگنہٕ۔ پٔتمہِ لٹہِ تہِ ووٚن مےٚ، 105 پھٕٹہٕ آسہِ اکھ اکھ ہانکل۔ امہِ پتہٕ یی یِمن تھاونہٕ گٔنڈِتھ نرِ پتھ کُن۔ وۄنۍ ییٚمہِ ساتہٕ یِمن جہنمس منٛز ترٛاوان، ییٚتہِ چھِ أسۍ دُنیاہس منٛز وٕچھان، ییٚلہِ کانٛہہ دزان چھُ، پتہٕ چھِ تٔمِس، سُہ چھُ پنٕنۍ اتھٕ انان، پتہٕ تھاوان بٕتھِس، یعنی بٕتھِ تھاوان، تاکہِ مےٚ گژھِ بُتھ بچُن۔ یِم تہِ کرن کوٗشش، قرآنٕچ آیت چھِ واضح اتھ پٮ۪ٹھ، یِم تہِ کرن کوٗشش کہِ أسۍ گژھہو پنُن بُتھ بچاوٕنۍ جہنم کہِ نارٕ نِش، مگر یِمن آسن اتھے گٔنڈِتھ، یِم ہٮ۪کن نہٕ سُہ تہِ بچٲوِتھ۔ یہِ تہِ گوٚو اکھ عذاب یِمن۔ دوٚیِم، یِم آسن أڑۍ آمٕتۍ کینٛہہ یِمو منٛز نارٕ کٮ۪ن ستوٗنن آسن یِم گٔنڈِتھ، تِم آسن نارُے ستوٗن، نارُے تھمب آسن، تِم آسن تِمنٕے لٔگِتھ۔ فی عمد ممددہ، رب العالمین فرماوان، یِم آسن اَسہِ تٔتھۍ تھٲومٕتۍ گٔنڈِتھ۔ گوٚو، یِمن آسہِ نہٕ ژلنُک کٕہٕنۍ تہِ مقام۔ دوٚیِم چیٖز، امہِ پتن چھِ کینٛہہ چیٖز مےٚ ییٚتنَس بیان کرٕنۍ کہِ پٔتمہِ لٹہِ تہِ ووٚن مےٚ، کینٛہہ عذاب چھِ تِمن اعمالن پٮ۪ٹھ آمٕتۍ، یِم اعمال انسان کران چھُ۔ اکھ عمل چھِ تتھ پٮ۪ٹھ روزدر نہ روزُن۔ أسۍ چھِ ماہ صیام ییٚمہِ ساتہٕ یِوان چھُ، پتہٕ چھُ اکھ انسان دپان، وۄنۍ ہسا روزٕ ہا بہٕ روزدر، بہانہٕ وٕچھِو۔ پتہٕ چھِ دپان، ہے، وۄنۍ ہسا چھُ مےٚ ڈاکٹرن منع کوٚرمُت، مےٚ نسا چھُنہٕ بنان روزنُے، بہٕ چھُس امہِ سۭتۍ کمزور گژھان، مےٚ ہسا چھِ امہِ سۭتۍ بۄچھِ لگان، مےٚ چھِ ترٛیش لگان، وغٲرٕ وغٲرٕ، یِتھۍ یِتھۍ بہانہٕ بناوان۔ پتہٕ نہٕ روزان روزدر کِہیٖنۍ، پتہٕ آسان ہوٹلن منٛز پردٕ ترٲوِتھ کھٮ۪وان، باقٕے چیٖز۔ مگر تُہۍ وٕچھِو، یِمن خٲطرٕ چھُ آمُت جہنمس اندر آسان یِم اُلٹہٕ لٹکٲوِتھ۔ یِم روزدر آسان نہٕ عمدن روزان کِہیٖنۍ، یِم آسان اُلٹہٕ لٹکٲوِتھ، کلہٕ آسہِ بۄن کُن، زنٛگ آسان ہیوٚر کُن۔ امہِ پتہٕ آسان یِوان فرشتہٕ، تِم آسان انان ہُک، امہِ پتہٕ آسان یِمن دۄن ٲسس یپٲرۍ تہِ تراوان یپٲرۍ تہِ، امہِ پتہٕ آسان چاک دِوان، برابر آسہِ ہیوٚر تامتھ ژٹان۔ یِہوٚے عذاب آسہِ یِمن کنٹِنیو برابر۔ یہِ گوٚو یِمن ہُنٛد عذاب جہنمس منٛز۔ گوٚو یُس نہٕ روزدر روزِ کِہیٖنۍ، تٔمِس انسانس خٲطرٕ چھُ جہنمس اندر مخصوٗص عذاب۔ بیٛاکھ گوٚو یِم نوحہ خوٲنی آسان کران۔ نوحہ خوٲنی مطلب کیٛاہ گوٚو؟ اکھ گوٚو ییٚلہِ میت مران چھُ، پتہٕ چھُ انسانس یِوان پانے اوٚش، دِل چھُ آسان غمگیٖن امہِ ساتہٕ، کیازِ کہِ أمِس سۭتۍ چھُ آسان محبت، باقٕے چیٖز چھُ تقاضہٕ۔ مگر بیٛاکھ گوٚو کرٛٮ۪کہٕ دِنہِ، ودان ودان، پتہٕ تمہِ پتن سیٖنہٕ دگُن، تمہِ پتہٕ پلو پنٕنۍ ژٹٕنۍ، بُتھ دگُن، ماز تُلُن بُتھِس نمو سۭتۍ، یعنی یِم یِم چیٖز کرٕنۍ، یِم چھِ سٲری غیر شرعی۔ یِمن متعلق فرمووُکھ، یُس انسان نوحہ خوٲنی کرِ میتس، اکھ گوٚو ہُتھ کٔنٮ۪تھ ودُن، اوٚش یُن، اتھ چھُنہٕ کانٛہہ پرواے، کیازِ کہِ ییٚمہِ ساتن ابراہیم رضی اللہ تعالیٰ عنہ گُزرے، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ ٲخری فرزند، ییٚمہِ ساتہٕ یِم گُزرے، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ چشمانہِ مبارکو کِنۍ اوس اوٚش وسان، دِلہِ مبارک اوس غمگیٖن۔ یہِ چھُ فطرت۔ مگر تمہِ پتن کرٛٮ۪کہٕ دِنہِ، تِم الفاظ ونٕنۍ یِم نہٕ ونٕنۍ پزن، أسۍ چھِ امہِ ساتہٕ نعوذ باللہ اللہ تعالیٰ ہس تہِ لیٚکہٕ آسان کڑان۔ أسۍ چھِ امہِ ساتہٕ آسان تِم تِم الفاظ ونان یِم نہٕ شوٗبن کینٛہہ۔ مگر امہِ پتہٕ وٕچھِو تُہۍ، ییٚلہِ أسۍ یہِ نوحہ خوٲنی ییٚلہِ انسان کرِ، تٔمِس انسانس خٲطرٕ چھُ الگ عذاب۔ فرمووُکھ، أمِس لاگہِ قیامت کہِ دۄہن اللہ تعالیٰ اکھ یُس زن أمِس شلوار آسہِ، سُہ آسہِ گندکُک۔ پتہٕ ییٚمہِ ساتہٕ یہِ جہنمس اندر یی ترٛاونہٕ، گندکس چھُ جلدی نار لگان، بیٚیہِ چھُ سُہ تکلیف تہِ زیادٕ دِوان۔ اکھ گوٚو یہِ عذاب۔ بیٚیہِ یی أمِس کُرتہٕ لاگنہٕ، سُہ آسہِ کھُجلی ہُنٛد کُرتہٕ، أمِس آسہِ تَمہِ سۭتۍ کَشُن وۄتھان، ہۄپٲرۍ آسہِ مٕسلہٕ دَزان، یَپٲرۍ آسہِ کَشان، سُہ آسہِ مٕسلہٕ پانَے پٮ۪وان پَتھر۔ یعنی یہِ تہِ آسہِ اکھ عذاب۔ أمِس اِنسانَس خٲطرٕ چھُ قیامت کہِ دۄہَن یِہوٚے عذاب کنٹِنیو۔ اَمہِ پَتہٕ گوٚو ترٛیٚیِم، ترٛیٚیِم گوٚو یُس ییٚتہِ اِنسان خودکُشی کَرَن وول آسہِ، تٔمِس خٲطرٕ الگ عذاب۔ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، یُس ییٚتہِ خودکُشی کَرِ، یِتھ کٔنۍ کَرِ خودکُشی، تِتھَے کٔنۍ آسٮ۪س جہنمَس منٛز عذاب چلان۔ مطلب کیٛاہ گوٚو؟ أمِس اِنسانَس خٲطرٕ آسہِ، اگر یہِ پہاڑ پٮ۪ٹھ وۄٹھ لگایہِ یا کُنہِ تھزِ چیٖز پٮ۪ٹھ وۄٹھ لگایہِ، أمِس آسہِ جہنمَس اندر یِہوٚے عذاب کنٹِنیو۔ یہِ آسہِ لگاوان ہیٚرِ پٮ۪ٹھ وۄٹھ بۄن، پتہٕ واپس ہیوٚر۔ بیٚیہِ آسہِ أمِس باقٕے عذاب تہِ، مگر یہِ چھُس بیٛاکھ مخصوٗص عذاب۔ اگرے چھُرِ سۭتۍ کانٛہہ پان مارِ، أمِس آسہِ کنٹِنیو چھُرِ ہُنٛد عذاب۔ اگر کانٛہہ زالہِ پانس ییٚتہِ، أمِس آسہِ زالنُک عذاب تہِ۔ غرض یِتھ کٔنۍ زہر کھیٚیہِ کانٛہہ ییٚتہِ، زہرُک عذاب۔ کانٛہہ آسہِ پھٲسۍ دِوان پانس، پھاسہِ ہُنٛد عذاب۔ یِمن سارنٕے آسہِ تِتھے کٔنۍ عذاب، یِتھ کٔنۍ أمۍ خودکُشی آسہِ کٔرمٕژ۔ لہذا أکِس اِنسانس پزِ سونٛچُن کہِ اگر ہسا کانٛہہ تہِ تکلیٖف یی دُنیاہس اندر، تتھ تکلیٖفس چھُ سامنہٕ کرُن، سُہ چھُ برداشت کرُن۔ اللہ تعالیٰ چھُ تتھ پٮ۪ٹھ معاونت منٛگٕنۍ، مدد منٛگُن، اللہ تعالیٰ ہس دُعا منٛگُن۔ امہِ پتن یہِ تکلیٖف یوٚتامتھ ہٹہِ، توٚتامتھ چھُ برداشت کرُن۔ اگر وۄنۍ اِنسان خودکُشی کرِ، تٔمِس چھُ عمرِ عذاب پتہٕ۔ بیٛاکھ چیٖز، سُہ گوٚو ییٚمہِ ساتن جہنمس منٛز آسن کینٛہہ لُکھ، جنتی کرن تِمن سوال۔ ییٚمہِ ساتہٕ جنتٕکۍ لُکھ آسن، تِم کرن یِمن جہنمین سوال جنتس اندر۔ جنتہٕ پٮ۪ٹھے کرنکھ سوال۔ کِتھ کٔنۍ آسن کران سوال؟ اتھ متعلق چھُ اللہ تعالیٰ پانے زانان۔ کیازِ کہِ یہِ ٹیکنالوجی یۄس اسہِ وٕنکیٚنس ییٚتہِ چھےٚ، یہِ چھِ محدوٗد ٹیکنالوجی۔ مگر یۄس اللہ تعالیٰ سٕنٛز ٹیکنالوجی چھےٚ، تتھ ہیٚکہِ نہٕ کٕہٕنۍ وٲتِتھ۔ نہ ہیٚکہِ سُہ انسان احاطس اندر أنِتھ، نہ ہیٚکہِ تمیُک اندازے کٔرِتھ سۄ کیٛاہ آسہِ۔ کِتھ کٔنۍ کرنایہِ جنت پٮ۪ٹھ کتھ اللہ تعالیٰ جہنمین سۭتۍ جنتین؟ یِم جنتی ونن، فی جنات یتساءلون، یِم کرن یِمن جہنمین سوال، عن المجرمین، یِم مجرم آسن، جہنمی آسن، یِمن کرن سوال، ما سلککم فی سقر، تَلہٕ سا اسہِ ؤنۍتو، کٔمۍ چیٖزن واتنٲونو تُہۍ اتھ سقرس منٛز، یعنی اتھ جہنمس منٛز، اتھ جہنم کِس أکِس خاص حصس منٛز کٔمۍ واتنٲونو تُہۍ؟ یِم دِن جواب۔ جوابس منٛز ونن یِم گۄڈٕنیتھٕے، قالوا لم نک من المصلین، أسۍ نسا ٲسۍ نہٕ نٮ۪مازٕے پران۔ ییٚمہِ ساتہٕ بانگ ٲسۍ پران، أسۍ ٲسۍ آسان بوزان یہِ بانگ، مگر أسۍ ٲسۍ پننٮ۪ن کامٮ۪ن منٛز روزان مصروٗف، بانگہِ ٲسۍ نہٕ جواب دِوان کینٛہہ۔ جواب مطلب گوٚو نٮ۪ماز پرٕنۍ۔ أسۍ ٲسۍ نہٕ نٮ۪ماز پران کِہیٖنۍ۔ ییٚمہِ ساتہٕ وۄنۍ بانگ ٲسۍ کُنہِ ساتہٕ پران، پتہٕ آسہِ ہا میوٗزِک چلان، بڑِ آسہِ ہا رِکاڈا وِکاڈا چلان، پتہٕ ٲسۍ أسۍ تتھ والیوم کران کم یا بنٛد ٲسۍ کران، پتہٕ ییٚلہِ اذان مۄکلاوان، پتہٕ ٲسۍ ترٛاوان واپس یَلہٕ۔ یعنی یہِ ٲسۍ أسۍ کران کم سے کم، ییٖژ ہن اوس اَسہِ تگان۔ اچھا، کُنہِ ساتہٕ آسہِ کانٛہہ مستوٗرات پکان، پتہٕ چھِ آسان تٔمِس ڈُپٹہٕ بۄن، پتہٕ ییٚمہِ ساتہٕ اذان چھِ پران، پتہٕ چھِ تھاوان ڈُپٹہٕ ہیوٚر کُنتھ۔ ییٖژ ہن چھِ تگان کم از کم مُسلمان۔ باقٕے نٮ۪ماز پرنٕچ چھَنہٕ یِمن کانٛہہ سُہ ترغیٖبٕے کِہیٖنۍ۔ نٮ۪ماز پرنُک چھُنہٕ کانٛہہ حوصلَے کِہیٖنۍ۔ یِم گژھان اور اَمہِ پتہٕ پران نٮ۪ماز، چاہے گرس اندر پرن، مسجد اندر پرن، ییٚتنس موقعہٕ مِلہِ، مگر کم سے کم نٮ۪ماز چھِ پرٕنۍ، باجماعت نٮ۪ماز۔ ییٚمہِ ساتہٕ وۄنۍ انسان بانگ بوزِ، پتہٕ پری نہٕ نٮ۪ماز کِہیٖنۍ، یہِ آسہِ یِمنٕے منٛز، ما سلککم فی سقر، یہِ آسہِ یِمنٕے جہنمین اندر۔ بیٚیہِ ووٚن مےٚ پٔتمہِ لٹہِ تہِ، نٮ۪ماز نہ پرن وٲلِس آسہِ، خاص کر یُس فجر نٮ۪ماز آسہِ نہٕ پران، تٔمِس خٲطرٕ ووٚن مےٚ پٔتمہِ لٹہِ، أمِس آسان کنہِ پلہٕ سۭتۍ کلہٕ پھاٹناوان۔ یہِ آسہِ أمِس خٲطرٕ کنٹِنیو عذاب۔ بیٚیہِ گوٚو سقر آلریڈی ٲسِتھ۔ اَمہِ پتہٕ ونان دوٚیِم، دپان، ہے، وۄنۍ نسا ٲسۍ نہٕ أسۍ مسکیٖنن تہِ کھیٛاناوان کِہیٖنۍ۔ ولم نک نطعم المسکین، أسۍ ٲسۍ نہٕ مسکیٖنن تہِ کھیٛاناوان کِہیٖنۍ۔ مسکیٖن ٲسۍ آسان واریاہ اَسہِ محلس اندر، ہمساین منٛز، رشتہٕ دارن منٛز تہِ، مگر أسۍ ٲسۍ نہٕ زٕہٕنۍ حوصلہٕ گژھان، أسۍ گژھہو تِمن کُنہِ ساتہٕ گرٕ، اَمہِ پتہٕ دپہو تِمن، ہے، تۄہہِ چھُوا کھٮ۪نہٕ خٲطرٕ کینٛہہ؟ تُہۍ چھِوا شامُک یا دۄن ٹایمن ہُنٛد بتہٕ کم سے کم ہٮ۪کان کھٮ۪تھ؟ أسۍ ٲسۍ نہٕ اَمِچ ترغیٖب تہِ دِوان، نہ ٲسۍ أسۍ یِمن کھٮ۪نُک کانٛہہ انتظام کران۔ اَمہِ پتہٕ ونان ترٛیٚیِم، وکنا نخوض مع الخائضین، أسۍ ہسا ٲسۍ تِمن انسانن ساتھ دِوان یِم اسلامس متعلق ٲسۍ شکوک تہٕ شبہات پھٔہلاوان، یِم اسلامس ٲسۍ مشکوک کران، چاہے تِم لیکھنہٕ رٔنٛگۍ کران مشکوک، چاہے زبانہِ سۭتۍ کران مشکوک، چاہے تِم پننیو اتھو سۭتۍ کران مشکوک۔ یِتھ کٔنۍ تِم اسلامس نۄقصان واتناونٕچ کوٗشش ٲسۍ کران، أسۍ ٲسۍ تِمن ساتھ دِوان۔ لہذا توے چھِ أسۍ وٕنکیٚنس ییٚتہِ۔ اَمہِ پتہٕ ونان لاسٹس، وکنا نکذب بیوم الدین، أسۍ ٲسۍ بیٚیہِ ٲخرت کِس دۄہس جُٹلاوان۔ کتھ ٲخرت کِس دۄہس؟ ییٚمیُک أسۍ وٕنکیٚن تذکر کران چھِ۔ تتھ منٛز آو سورُے یُس مےٚ گۄڈٕ پٮ۪ٹھ ووٚن، انسان سٕنٛدِ مرنہٕ پٮ۪ٹھ برابر جہنمس تام، یِمن سارنٕے چیٖزن ٲسۍ أسۍ انکار کران۔ أسۍ ٲسۍ یِمن اپُز مانان۔ اَسہِ اوس نہٕ بھروسے آسان کِہیٖنۍ، یہِ آسہِ ہا پٔزۍ پٲٹھۍ۔ أسۍ چھِ شاید یِم عذاب زانان، یہِ چھِ أسۍ قصہٕ کہانی مانان شاید۔ اَسہِ چھُنہٕ شاید بھروسہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدٮ۪ن کلامِ مبارکن پٮ۪ٹھ۔ اگر بھروسہٕ آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ انسان یِم چیٖز کران۔ بیٚیہِ فرمووُکھ تتھ سۭتۍ سۭتۍ بیٛاکھ اکھ چیٖز۔ جبریٖل علیہ السلامس فرمووُکھ اکہِ ساتہٕ، فرمووُس، "تَلہٕ سا جنتس دِ نظرا اکھ۔" جبریٖل علیہ السلام گٔے جنتس منٛز نظر دِنہٕ خٲطرٕ۔ اتہِ ترٲوٕکھ نظرا جنتس، اتہِ وٕچھکھ نعمت، عیش و آرام، سکوٗن، راحت، اتہِ وٕچھُکھ زبردست آرام۔ واپس آے، عرض لٔگۍ کرنہِ رب العالمین سٕنٛدِس دربارس اندر۔ فرموس، مےٚ وٕچھ جنت، مےٚ باسیو کانٛہہ آسہِ بدقسمتٕے یُس امہِ نِش محروم روزِ۔ یوٗتاہ سکوٗن، یوٗتاہ آرام، سُہ کُس آسہِ بدقسمت یُس اتھ نِش محروم روزُن پسند کرِ، یُس نہٕ یہِ زینُن پسند کرِ؟ مےٚ چھُنہٕ باسان، مےٚ چھُ باسان سٲری گژھن جنتس۔ فرموس، تَلہٕ سا بیٚیہِ اکہِ لٹہِ دِ نظرا۔ وۄنۍ گوٚو بیٚیہِ اکہِ لٹہِ جبریٖل علیہ السلام، مگر وٕنکیٚنس تھوو اللہ تعالیٰ ہن جنت پننِس اصلی حالتس اندر، یعنی اتھ تھٲیِن مصٲیب تہٕ مشکلاتو سۭتۍ ؤلِتھ۔ یی فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، جنت چھُ مصٲیبو تہٕ مُشکِلاتو سۭتۍ بٔرِتھ، ؤلِتھ۔ ییٚمہِ ساتہٕ دوٚیمہِ لٹہِ ترٲو نظر جبریٖل علیہ السلام، اتہِ ترٲوکھ نظرا، اتہِ وٕچھِکھ مُشکِلات، مصٲیب، یعنی اور واتُن وٕچھُکھ، امِچ وتھ وٕچھِکھ واریاہ مُشکِل۔ اتھ وٕچھِکھ زن کٔنڈۍ بِچھٲوِتھ، یہِ وٕچھُکھ زن کنڈیو پیٚٹھۍ پکُن، نارکیو تٮ۪نٛگلو پیٚٹھۍ پکُن۔ اتہِ ییٚمہِ ساتہٕ نظرا وظرا ترٲوکھ، اتہِ آیہِ واپس، فرموس، مےٚ چھُ باسان کٕہٕنۍ گژھِ نہٕ جنتس یہِ حالت وٕچھِتھ، تِکیازِ یہِ زینُن چھُ واریاہ مُشکِل۔ اوٚتام باسیو مےٚ سٲری گژھن جنتس، مگر ییٚلہِ مےٚ اصلی حالت وٕچھ، مےٚ چھُ باسان جنتس منٛز گژھی نہٕ کانٛہہ۔ فرموس، ٹھیٖک، دِ سا وۄنۍ جہنمس کُن نظرا۔ وۄنۍ گٔے جہنمس نظرا دِنۍ، اتہِ وٕچھِکھ عذابن ہٕنٛدۍ منظر، اتہِ وٕچھُکھ بے سکوٗنی، اتہِ وٕچھُکھ بے چینی، اتہِ وٕچھِکھ عذاب سٲری۔ امہِ پتہٕ آیہِ واپس اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ فرموس، رب العالمین، مےٚ چھُ باسان سُہ آسہِ بدقسمت انسان یُس اتھ منٛز گژھُن پسند کرِ۔ مےٚ چھُ باسان اتھ منٛز گژھِ نہٕ کٕہٕنۍ۔ فرموس، نیر اکہِ لٹہِ دِ بیٚیہِ نظر۔ وۄنۍ تھوٚو اللہ تعالیٰ ہن جہنم پننہِ اصلی حالتس منٛز، یعنی اتھ تھوٚوُکھ شہواتو سۭتۍ ؤلِتھ، بیٚیہِ تھوٚوُکھ لذتو سۭتۍ ؤلِتھ۔ یی فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، جہنم چھُ ؤلِتھ لذتو سۭتۍ، بیٚیہِ ؤلِتھ شہواتو سۭتۍ۔ ییٚمہِ ساتہٕ نظر دِژ جبریٖل علیہ السلامن وۄنۍ بیٚیہِ اکہِ لٹہِ، اتہِ وٕچھِکھ امِچ وتھ آسان، اتھ منٛز وٕچھُکھ مزے مزٕ، امچہِ وتہِ منٛز وٕچھُکھ مزٕ، یعنی اتھ منٛز وٕچھُکھ سٲری اوکُن مٲیِل گژھان، یعنی یُس تہِ یہِ مزٕ وٕچھِ سُہ گژھِ ضروٗر اوکُن، مگر اینڈس پٮ۪ٹھ واتہِ جہنمس منٛز۔ وتھٕے یٲژ چھِ اتھ اصل، باقٕے یُس لاسٹ ٹھِکانہٕ چھُ سُہ چھُ خطرناک۔ ییٚلہِ واپس آے، فرموس، مےٚ چھُ باسان سٲری گژھن جہنمسٕے منٛز، تِکیازِ جہنم چھُ تیوٗتاہ خوٗبصوٗرت آمُت بناونہٕ، اتھ منٛز چھِ تیٖژاہ لذت، تیٖژاہ مزٕ کہِ سٲری کرن پسند أتھۍ منٛز گژھُن، تِمن باسہِ نہٕ دُنیاہس منٛز۔ توے فرمووُکھ نبی رحمت صلی اللہ علیہ وسلمو صحیح مسلم کِس حدیث مبارکس اندر فرمووُکھ، یہِ دُنیا یُس زن چھُ، یہِ چھُ مومن سٕنٛدِ خٲطرٕ قید خانہٕ۔ الدنیا سجن للمؤمن۔ یہِ ہسا چھُ قٲد خانہٕ مُسلمانس خٲطرٕ، مومنس خٲطرٕ۔ تٔمِس چھُ ییٚتہِ باسان پنُن پان بنٛد۔ یہِ چھِنہ یِمے مصٲیب، مُشکِلات، یِم جنتس منٛز واتنٕکۍ چھِ، یہِ چھِ وتھ یِہے۔ امہِ پتہٕ أمِس چھُ باسان پنُن پان قٲد خانس منٛز۔ اور امہِ پتہٕ فرمووُکھ، وجنۃ للکافر، اور یہِ ہسا چھُ کٲفرس خٲطرٕ جنت۔ تٔمِس چھُ باسان ییٚتہِ جنت مزٕ، تٔمِس خٲطرٕ چھِ یہِ وتھٕے آمٕژ مزٕدار بناونہٕ۔ مگر ییٚمِس وۄنۍ اللہ تعالیٰ بچایہِ، سُہ انسان ہیٚکہِ بٔچِتھ۔ امہِ پتہٕ وٕچھِو تُہۍ، یُس انسان وۄنۍ ییٚتہِ دُنیاہس اندر عٲش و آرام وٕچھِ، فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمۍ ییٚتہِ دُنیاہس اندر آسن بنگلن منٛز روٗدمُت، گاڑٮ۪ن منٛز پھیوٗرمُت، بجہِ بجہِ گاڑِ، بٔڑۍ بٔڑۍ بنگلہٕ، بینک بیلنس، تمام عٲش و آرام وٕچھمٕتۍ، دُنیاہس اندر آسہِ آرامن منٛز روٗدمُت، أمۍ آسہِ نہٕ تکلیٖفٕے زانٛہہ وٕچھمُت، أمِس کرنایہِ رب العالمین اکھ گۄتہٕ اکھ دیٛاناوِ جہنمس منٛز۔ امہِ پتہٕ دپٮ۪س، ون سا، زانٛہہ چھُے وٕچھمُت نعمتا وامتا کانٛہہ، عٲش و آراما وٕچھمُت، راحتا وٕچھمُت زانٛہہ؟ ییٚمہِ ساتہٕ یہِ جہنم منٛز واپس یی کھالنہٕ، دَپٮ۪س، رب العالمینا، جنتس مےٚ چھُنہٕ باسٲنی مےٚ چھُ کانٛہہ آرام وٕچھمُت۔ آرام کتھ ونان؟ آرامُک ناو تہِ چھَنہٕ پتہ کِہیٖنۍ۔ یہِ آسہِ أمۍ سٕنٛز حالت جہنم منٛز واپس کھٔژِتھ۔ ییٚمۍ دُنیاہس منٛز آسن زبردست مُشکِلات وٕچھمٕتۍ، سختی وٕچھمٕژ، ہمیشہِ آسن أمۍ مُصیٖبت وٕچھمٕتۍ، أمِس یی جنتس اندر اکھ گۄتہٕ دِنہٕ۔ امہِ پتہٕ یِیَس وننہٕ، ون سا، مُشکِلات چھی زانٛہہ وٕچھمٕتۍ؟ زانٛہہ چھی وٕچھمُت تکلیٖفا وکلیٖفا؟ دَپٮ۪س، رب العالمیٖنا، تکلیٖف وکلیٖف نہٕ زٕہٕنۍ وٕچھمُت، مےٚ چھَنہٕ پَیی تِم کیٛاہ گٔے۔ یہِ آسہِ حالت جنتٕچ اور جہنمٕچ حالت۔ أکِس اِنسانَس گژھِ سورُے مٔشِتھ۔ ییٚمہِ دُنیاہَس اندر أمۍ کینٛہہ تہِ آسہِ وٕچھمُت، سُہ گژھِ سورُے مٔشِتھ أتۍ اَکے گۄتہٕ سۭتۍ۔ پتہٕ چھَنہٕ کَتھٕے، یُس اِنسان وۄنۍ اَتھ اندر اَژِ، تٔمِس خٲطرٕ کیٛاہ آسہِ؟ اَمہِ پتہٕ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، جہنمس اندر آسن ساروی کھۄتہٕ زیادٕ مستوٗرات۔ کیٛازِ آسن؟ تتھ فرمووُکھ وجہ تہِ۔ فرمووُکھ، یِم چھِ واریاہ زیادٕ ناشُکری کران، خاص کر پننٮ۪ن خاندارن۔ کِتھ کٔنۍ؟ فرمووُکھ، اگر ہسا ؤری چھُ مثلاً 365 دۄہ، 364 دۄہن چھُ أمِس خاندار خٲرٕے یوت کران، تمام چیٖز برونٛہہ کنہِ تھاوان، یہِ أمِس ضوٚرتھ آسہِ تہِ، تمامن چیٖزن مانان۔ یِم نافرمٲنیو ورٲے باقٕے جٲیز چیٖز چھِ، تِم سٲری أمِس مانان۔ لاسٹ کہِ دۄہن چھِ أمِس اکھ چیٖزا کیٛاہ تام آسان ضوٚرتھ، مگر أمِس چھُنہٕ یہِ آسان اَمہِ ساتہٕ ایویلیبل کِہیٖنۍ۔ بس کیٛاہ چھِ یہِ أتھۍ أکِس چیٖزس بناوان نِشان، اَمہِ پتہٕ چھِ أمِس وَنان، مےٚ چھُنہٕ زانٛہہ ژےٚ نِش خٲرٕے وٕچھمُت۔ ہُم 364 دۄہ چھِ سٲری مٔشِتھ گژھان، یہِ اکھ دۄہ چھُ روزان یاد، کیٛازِکہِ اَتھ منٛز چھِ آسان أمِس اَکہِ لٹہِ گٔمٕژ غلطی۔ یِہے اکھ غلطی چھِ أمِس یہِ اُچھالان اور اَمہِ پتہٕ چھِ أمِس یہِ تمام چیٖز مٔشِتھ کران، یِم أمِس اَمہِ برونٛٹھ آسان وٕچھمٕتۍ۔ فرمووُکھ، یِہوے چھُ وجہ، یِم آسان جہنمس منٛز زیادٕ کثرت سان۔ بیٚیہِ فرمووُکھ تتھ سۭتۍ، یِم چھِ لعن طعن کران۔ لعن طعن مطلب گوٚو، ہُمِس تہِ ووہ ووہ، بیٚکِس تہِ ووہ ووہ، بیٚکِس خٲطرٕ لعنت، ہُمِس تہِ لعنت، شُرٮ۪ن خٲطرٕ تہِ، ہمساین خٲطرٕ تہِ، رشتہٕ دارن خٲطرٕ تہِ، باقین تہِ، سارنٕے۔ امہِ پتہٕ امہِ وجہ سۭتۍ تہِ چھِ یِم جہنمس اندر زیادٕ۔ ترٛیٚیِم فرمووُکھ، یِم آسن لاگان تِم پلو، اکھ آسن تِم ٹایٹ، تِمو سۭتۍ آسن یِہنٛدِ جسمٕچ ساخت گژھان واضح، یِہُنٛد جسم آسہِ تمہِ سۭتۍ واضح گژھان، سٹرکچر امیُک۔ بیٚیہِ آسہِ سُہ آسان ٹرانسپیرنٹ، تمہِ مٔنٛزۍ آسہِ جسم اتھِ یِوان أنٛدرِم۔ فرمووُکھ، یُس یِم پلو لاگہِ، جنتٕچ خوشبو تہِ وٕچھِ نہٕ سُہ۔ حالانکہ جنتٕچ خوشبو گژھِ دوٗر دوٗر تامَتھ، مگر یہِ وٕچھِ نہٕ تمِچ خوشبو تہِ کِہیٖنۍ۔ یہِ پزِ تِمن سونٛچُن، یِم خاندرن اندر لہنگا لاگن وٲلۍ آسن۔ یہِ پزِ تِمن سونٛچُن، یِم خاندرن اندر تِم پلو لاگن وٲلۍ آسن، خاص کر چھِ خاندرن منٛز لاگان زیادٕ، تِمن منٛز یِم پلو لاگن وٲلۍ، یِمن نہٕ لٲگتھٕے چھُنہٕ زن باسان کینٛہہ۔ یہِ پزِ تِمن سونٛچُن۔ لہذا یِم چیٖز فرمٲے نبی رحمت صلی اللہ علیہ وسلم۔ پتہٕ انسان عمل کٔرتن یا نہ کٔرتن۔ بیٛاکھ چیٖز، ییٚمہِ ساتن نبی رحمت صلی اللہ علیہ وسلمو اکہِ ساتہٕ صحابہ کرامن فرمووُکھ، تۄہہِ چھا پتہ، اگر انسانس ییٚتہِ عملن ہٕنٛدۍ انبار آسن، واریاہ اعمال، نماز، زکوٰۃ، روزٕ، حج، پوٚز آسن ووٚنمُت، ایماندٲری آسن کٔرمٕژ، سورُے۔ فرمووُکھ، یہِ انسان گژھِ نہٕ پننیو عملو سۭتۍ قطعاً تہِ جنتس منٛز دٲخل۔ تیٚلہِ کیٛاہ آسہِ؟ فرموس، یوٚتام نہٕ اللہ تعالیٰ سٕنٛز رحمت شٲمِل حال آسٮ۪س، توٚتام گژھِ نہٕ جنتس منٛز۔ پتہٕ ٲسۍ تنس خبر کۭژاہ اعمال تہِ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ تہِ حض؟ فرمووُکھ، بہٕ تہِ نہٕ کِہیٖنۍ۔ یعنی یہِ اوس اُمتس ترغیب دِنۍ کہِ تۄہہِ ما گژھیو پننہِ جایہِ یہِ گُمان کہِ أسۍ ہسا چھِ اعمال کرن وٲلۍ، بٔڑۍ عملہٕ کرن وٲلۍ، أسۍ ما گژھو جنتس منٛز سیوٚدُے؟ فرموس نہ، اتھ خٲطرٕ گژھِ اللہ تعالیٰ سٕنٛز رحمت آسٕنۍ شٲمِل حال، ادٕ گژھِ انسان جنتس منٛز۔ بیٛاکھ اکھ اہم چیٖز، سُہ گوٚو یہِ لاسٹس پٮ۪ٹھ، کینٛہہ اعمال چھِ تِم یِم أکِس انسانس ہمیشہِ خٲطرٕ جہنمی بناون، اللہ تعالیٰ بچٲوِن۔ تِمن منٛز آسہِ گۄڈٕنیُکُے شرک کرُن، تِکیازِ اللہ تعالیٰ چھُ واضح فرمان قرآنس اندر۔ اگر أسۍ سورۃ البینہ چھِ پران، اتھ منٛز چھُ آمُت کلیئر کٹ وننہٕ، ان الذین کفروا من اہل الکتاب والمشرکین فی نار جہنم خالدین فیہا، یِم روزن ہمیشہِ اتھ منٛز۔ یِمن متعلق چھُ کلیئر، یِم مشرک آسن، یِم انہِ زٕہٕنۍ تہِ جہنم منٛز نٮ۪بر کڑنہٕ، قطعاً نہٕ۔ یِم آسن ہمیشہِ جہنمس منٛز۔ دوٚیِم فرمووُکھ، یِم کٲفر آسن۔ کٲفرن متعلق چھِ کلیئر آیت قرآنس اندر، والذین کفروا، یِمو ہسا کفر کوٚر، امہِ پتن وکذبوا بآیاتنا، بیٚیہِ جُٹلاوٮ۪کھ سانہِ آیات، یِمن خٲطرٕ کیٛاہ آسہِ؟ یِم آسن جہنمس اندر۔ اولئک اصحاب النار ہم فیہا خالدون، یِم آسن نارٕ وٲلۍ، یعنی نارس اندر، جہنمس اندر، یِم روزن اتھ منٛز ہمیشہِ۔ یِم کٲفر آسن، یِم یِن نہٕ جہنم منٛز واپس کڑنہٕ کینٛہہ۔ ترٛیٚیِم فرمووُکھ، یُس مرتد آسہِ، یُس گۄڈٕ اسلام قبول کرِ، پتہٕ گژھِ بیٚیہِ پننِس دیٖنس کُن واپس، چاہے یہِ گۄڈٕ کرسچن چھا، یہوٗد چھا، یہِ ہیوٚنٛد چھا، سِکھ چھا، یہِ بنہِ گۄڈٕنیتھ مُسلمان، پتہٕ گژھِ واپس پننِس دیٖنس کُن، یا پتہٕ گژھِ بیٚیہِ کُنہِ دیٖنس کُن، بیٚیہِ کُنہِ مذہبس کُن۔ فرمووُکھ أمِس انسانس خٲطرٕ تہِ کلیئر کٹ آیت قرآنس اندر، ومن یرتدد، یُس انسان مرتد بنیو اور امہِ پتن روٗد کٲفرٕے، پتہٕ موٗد، اتھ منٛز چھُ آمُت کلیئر، فیمت وہو کافر، پتہٕ موٗد اتھ حالتس اندر سُہ آسہِ کٲفر۔ فرمووُکھ، أمِس انسان سٕنٛدۍ سٲری اعمال کرو أسۍ دُنیاہس اندر تہِ ضایع اور ٲخرتس اندر تہِ ضایع۔ بیٚیہِ آسن یِمے تِم لوٗکھ یِم جہنمس منٛز آسن اور یِم روزن اتھ منٛز ہمیشہِ۔ ترٛیٚیِم طبقہٕ گوٚو مرتد۔ ژوٗرِم چھُ آمُت منافق۔ منافقن متعلق چھُ کلیئر، وعد اللہ، اللہ تعالیٰ سُنٛد وعدٕ چھُ، یِم ہسا منافق آسن، چاہے مرد، والمنافقات، بیٚیہِ منافقات تہِ، والکفار، بیٚیہِ کٲفر تہِ۔ فرمان رب العالمین، یِم آسن جہنمس اندر اور یِم روزن اتھ منٛز ہمیشہِ۔ گوٚو کٲفر، مشرک، مرتد اور بیٚیہِ منافق، یِم ژۄنوَے طبقہٕ آسن جہنمس اندر ہمیشہِ خٲطرٕ، یِم یِن نہٕ واپس کڑنہٕ کینٛہہ۔ البتہ کینٛہہ آسن تِم تہِ، یِم یِن واپس کڑنہٕ، مگر عذاب چھُکھ توتہِ چکھُن۔ تتھ اندر یِم مےٚ سارے اعمال اوترٕ پٮ۪ٹھ ونہِ تۄہہِ، نماز ترٛاوٕنۍ، زکوٰۃ ترٛاوٕنۍ، روزدر نہ روزُن، وعدٕ خلٲفی کرٕنۍ، فسق و فجور کرُن، یا بیٚکِس اندر فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، یِم زن کھورِ آسن تھاوان ہۄچھے وضوس اندر، فرموکھ، تِمن خٲطرٕ تہِ چھُ جہنم۔ لہذا یِم ٲسِو پنُن کھۄر ٲسِو پوٗرٕ پٲٹھۍ چھلان۔ امہِ پتہٕ فرموو بیٛاکھ تہِ، اکھ شخص اوس وٲج لٲگِتھ سۄنہٕ سٕنٛز، أمِس کٔڑٕکھ یہِ نٮ۪بر، لگٲوکھ نٮ۪بر۔ امہِ پتہٕ فرموس، اگر تۄہہِ منٛز کانٛہہ پسنٛد چھُ کران ٹٮ۪نٛگل رٹٕنۍ اتھس منٛز، سُہ کٔرِن سا پسنٛد یِہوٚے لاگُن۔ کٕہٕنۍ کرِ ہا نہٕ پسنٛد۔ یہِ گوٚو جہنم سیوٚد۔ یعنی کہِ یُس انسان وۄنۍ سۄن لاگن وول آسہِ، ییٚلہِ خانٛدرس منٛز چھِ آسان مہراز، امہِ پتہٕ چھِ أمِس آسان سۄنہٕ سٕنٛز واجہِ تہِ لٲگِتھ، سۄنہٕ سٕنٛدۍ برٛوچ تہِ لٲگِتھ، امہِ پتہٕ چھِ آسان چین تہِ سۄنہٕ سٕنٛز لٲگِتھ، منٛزٕ آسان گٔر تہِ سۄنہٕ سٕنٛز لٲگِتھ۔ اَسہِ چھُنہٕ کتن تہِ امیُک احساس گژھان کہِ اتھ فرموو جہنم نبی رحمت صلی اللہ علیہ وسلم۔ سۄنہٕ سٕنٛدٮ۪ن تہٕ رۄپہٕ سٕنٛدٮ۪ن بانن منٛز کھیوٚن چیوٚن أمِس انسانس خٲطرٕ تہِ جہنم۔ اور بیٚیہِ امہِ پتہٕ یی کڑنہٕ امہِ منٛز، مگر واریاہس ٹایمس روزِ جہنم۔ فرمووُکھ، یُس انسان یِمن منٛز کھیٚیہِ، تٔمِس انسان زن چھُ سُہ بران پننہِ یٔڈ منٛز جہنمُک نار۔ لہذا انسانس پزِ سونٛچُن۔ أسۍ چھِ آز واریاہ تِم تہِ آسان یِم پسنٛد چھِ کران یِمنٕے منٛز کھیوٚن، رۄپہٕ سٕنٛدٮ۪ن بانن منٛز خاص کر۔ لہذا اتھ نِش پزِ پرہیز کرُن۔ یا کاپر آسہِ، ترام آسہِ وغٲرٕ، تتھ منٛز چھُنہٕ کانٛہہ حرج۔ یا مِس آسہِ، سٹیٖل آسہِ، یِمن منٛز چھُنہٕ حرج۔ مگر یِمن سۄنہٕ سٕنٛدۍ تہٕ رۄپہٕ سٕنٛدۍ بانہٕ قطعاً نہٕ یِمن منٛز جٲیز۔ بیٚیہِ اتھ سۭتۍ سۭتۍ فرمووُکھ یہِ تہِ کہِ یُس انسان ریاکٲری کرِ، تکبر کرِ، یہِ انسان تہِ جہنمس اندر۔ یا یِتھے کٔنۍ واریاہ اعمال فرمٲوِکھ تِم، یِمن منٛز فرمووُکھ کٲنٛسہِ بادشاہ سٕنٛز بیعت کرٕنۍ، مگر اَپزِس پٮ۪ٹھ، أمِس انسانس خٲطرٕ تہِ جہنم۔ تُہۍ وٕچھِو، واریاہ اعمال چھِ تِم آمژٕ، لگ بگ 35، 36 اعمال چھِ آمژٕ تِم، یِمن منٛز جہنم چھُ آمُت وننہٕ، اور مگر یِم یِن امہِ جہنم منٛز نٮ۪بر کڑنہٕ، امہِ پتہٕ یِن یِم واپس جنتس اندر ترٛاونہٕ۔ مگر کۭتِس ٹایمس آسٮ۪کھ عذاب، رب العالمین زانان بہتر۔ اللہ تعالیٰ بچٲیِن اسہِ تمامو لۄکٹیو بڑیو گۄنہو نِش، تِمو اعمالو نِش بچٲیِن رب العالمین، یِم جہنمس منٛز واتناون واجنہِ آسن۔ اللہ تعالیٰ چھِ أسۍ دعا کران، رب العالمین دِیِن اسہِ حق بوٗزِتھ تتھ پٮ۪ٹھ عمل کرنُک توفیق، بیٚیہِ دِیِن باقین تام واتناونُک توفیق۔ وآخر دعوانا أن الحمد لله۔